وصلى الله وسلم وبارك على رسولنا محمد وعلى آله وصحبه أجمعين، أما بعد. فقد يقول سبحانه وتعالى: فبأي حديث بعده يؤمنون؟ وقال جل وعلا: ومن أصدق من الله حديثا. وقال سبحانه: فلعلك باخع نفسك على آثارهم إن لم يؤمنوا بهذا الحديث أسفا. وقال عليه الصلاة والسلام: نضر الله امرأ سمع منا حديثا فبلغه كما سمعه. وقد جاء في الرواية: نضر الله امرأ سمع مقالتي فوعاها وأداها كما سمع. اللہ تعالیٰ ہس کُن سٲری تعریف، درود عظمت نبی آخر الزمان صلی اللہ علیہ وسلم پٮ۪ٹھ۔ کینٛہہ آیات مبارکہ، بیٚیہِ اکھ زٕ حدیث یِم مےٚ تۄہہِ برونٛٹھ کنہِ بیان کٔرۍ۔ رب العزت فرماوان: فبأي حديث بعده يؤمنون؟ امہِ پتہٕ کتھ کتھِ پٮ۪ٹھ انن یِم ایمان؟ امہِ پتہٕ کتھ حدیثس پٮ۪ٹھ انن یِم ایمان؟ استعمال چھُ گوٚمُت لفظ حدیث، مراد چھِ کتھ۔ بیٚکہِ جایہِ چھُ اللہ تعالیٰ فرماوان: ومن أصدق من الله حديثا۔ کٔمۍ سٕنٛز کتھ ہیٚکہِ اللہ تعالیٰ سٕنٛزِ کتھِ کھۄتہٕ زیادٕ پٔز کتھ ٲسِتھ؟ بیٚکہِ جایہِ چھُ: الله نزل أحسن الحديث۔ اللہ تعالیٰ ہن چھِ بہتریٖن کتھ کٔرمٕژ نٲزِل۔ بیٚکہِ جایہِ چھُ: فلعلك باخع نفسك۔ تُہۍ حض چھِو پنُن پان ہلاکتس منٛز تراوان۔ کتھ کتھِ پٮ۪ٹھ؟ إن لم يؤمنوا بهذا الحديث أسفا۔ کہِ یِم چھِنہٕ یتھ حدیثس پٮ۪ٹھ ایمان انان کینٛہہ۔ ساروٕے أنٛدرٕ چھِ مراد رۄبہٕ سٕنٛز کِتاب۔ حدیث چھُ گوٚمُت استعمال، مگر مراد چھےٚ اللہ تعالیٰ سٕنٛز کِتاب۔ یِتھَے کٔنۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم کینٛہہ بیان کرن یا کانٛہہ تِہنٛز عمل یا کانٛہہ تِہُنٛد تقریر یا تِہُنٛد کانٛہہ صفت، خلقی صفت یا خلقی صفت، تتھ تہِ چھِ حدیث ونان۔ ما أضيف إلى النبي صلى الله عليه وسلم من قول أو فعل أو صفة خلقي أو خلقي۔ چاہے تِہُنٛد فعل آسہِ، تِہنٛز کتھ آسہِ، چاہے تِہُنٛد تقریر آسہِ۔ تقریر أنٛدرٕ چھُ مراد کانٛہہ صحابی آو، أمۍ کوٚر کینٛہہ یا ووٚنُن کینٛہہ، رسول اللہ صلی اللہ علیہ وسلم کوٚر تتھ پٮ۪ٹھ سکوت اختیار۔ سکوت مطلب گوٚو ژھۄپہٕ کٔر۔ أمِس شخصس ووٚنُکھ نہٕ ژٕ چھُکھ غلط کران، یہِ تہِ چھُ حدیث۔ یِتھ کٔنۍ معروف حدیثن اندر تہِ رسول اللہ صلی اللہ علیہ وسلم بیان کوٚر، فرمووُکھ: نضر الله امرأ سمع منا حديثا۔ رۄب تھٲیِن تٔمِس شخصس تر و تازٕ، ییٚمۍ مےٚ نِش حدیث بوٗز، ییٚمۍ مےٚ نِش اکھ کتھ بوٗز اور امہِ پتہٕ واتنٲوٕن بیٚکِس تام تِتھے کٔنۍ، یِتھ کٔنۍ یہِ کتھ ٲسٕن بوٗزمٕژ۔ گوٚو، یہِ اللہ تعالیٰ چھُ فرماوان، تتھ تہِ چھُ رۄبن کوٚرمُت ناو حدیثٕے۔ کیٛاہ حض؟ وۄنۍ یہِ رسول اللہ صلی اللہ علیہ وسلم کینٛہہ فرمایہِ، تِم کینٛہہ عمل کرن، تتھ تہِ کیٛاہ چھِ ونان؟ یُس شخص تِمن دۄنوٕنی پٮ۪ٹھ عمل آسہِ کران، تٔمِس کیٛاہ چھِ ونان؟ کیٛاہ؟ یہِ اہل الحدیث چھُنہٕ اَسہِ ہٕٹہٕ مٕٹہٕ ناو تھوٚومُت کینٛہہ، اتھ چھِ پٔتۍ کِنۍ دلایل۔ تُہۍ دٔپِو وۄنۍ، ہے، وۄنۍ کِتھ کٔنۍ حض چھُکھ ژٕ وَنان یہِ اہل الحدیث؟ اگر یہِ رۄبہٕ سٕنٛزِ کِتابہِ چھُ ناو، أکِس قومس پٮ۪ٹھ کٔر اللہ تعالیٰ ہن کِتاب نٲزِل، تَتھ چھُ ناو انجیل، چھُنہٕ حض؟ مگر رۄبن فرمو، "وليحكم أهل الإنجيل"، اہلِ انجیلن پزِ فٲصلہٕ کرُن۔ گوٚو، کِتابہِ کُن ہیٚکہِ شخص سٕنٛز نسبت گٔژھِتھ۔ اللہ تعالیٰ ہن کٔر پننِس کلامس کیٛاہ ناو؟ الله نزل أحسن الحديث۔ توے چھِ أسۍ ونان، أهل الحديث هم أهل النبي۔ اہلِ حدیثٕے چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد عیال۔ إن لم يصحبوا نفسه أنفاسه صحبوا۔ اگرچہ تِمو خۄد بذات رسول اللہ صلی اللہ علیہ وسلم نِش صحبت لٔب نہٕ، مگر پننٮ۪ن نفسن دِژٕکھ سۄے صحبت یۄس رسول اللہ صلی اللہ علیہ وسلم صحابن صحبت دِژ۔ گوٚو، یہِ ناو چھُنہٕ اورُک یورُک ناو کینٛہہ۔ گوٚو، یہِ چھُ اللہ تعالیٰ سٕنٛزِ کِتابہِ منٛز تہِ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن اقوالن منٛز تہِ۔ یِتھَے کٔنۍ ییٚلہِ علماہن ہٕنٛدۍ اقوال وٕچھو، بلکہِ گۄڈٕنِچی صدی منٛز علماہو منٛز اوس اکھ عٲلِم بڑٕ ماننہٕ یِوان، بلکہِ تٔمِس چھُ لقب تاریخس منٛز هو الأول من دون العلم، چھُ گۄڈٕنیُک نفر سُہ نفر ییٚمہِ علمس دِژ تدوینی شکل، کِتٲبی شکل۔ اوٚتتھ ٲس حدیث لوٗکن زبٲنی یاد آسان، اکھ أکِس ونان۔ مگر یہِ چھُ سُہ شخص ییٚمہِ شخصن حدیثن کِتٲبی شکل دِژ۔ أمِس شخص سُنٛد ناو کیٛاہ چھُ؟ امام الزہری رحمۃ اللہ علیہ۔ امام زہریس متعلق چھُ علامہ ذہبی رحمۃ اللہ علیہ۔ کۄس چھِ امام ذہبی سٕنٛز کِتاب، معروف کِتاب؟ کیٛاہ؟ سیر اعلام النبلاء، معروف کِتاب۔ 30 جلدن منٛز چھِ یہِ کِتاب۔ اتھ منٛز چھُ أمۍ أمِس امام زہریس متعلق لیوٗکھمُت۔ لیوٗکھمُت چھُن، كان أعلم من أهل الحديث في المدينة۔ اہلِ حدیثو أنٛدرٕ اوسُو ساروی کھۄتہٕ زیادٕ زانن وول مدیٖنُک کُس نفر؟ یِہوٚے امام زہری رحمۃ اللہ علیہ۔ گوٚو، یہِ لفظ چھُ استعمال گوٚمُت۔ اہلِ حدیث، الحمدللہ، یِم چھِ بالکل یہِ رسول اللہ صلی اللہ علیہ وسلم صحابہ کرامن صحبت دِژ۔ اہلِ حدیث چھِ یہِ برابر یہِ کوٗشش کران انشاءاللہ۔ تِم تہِ چھِ تِمنٕے سُنتن پٮ۪ٹھ عمل کران۔ علم چھُنہٕ بوزنُے یوت کینٛہہ۔ اہلِ حدیث چھُنہٕ یُتُے یوت ناو کینٛہہ، بس مےٚ چھُ اہلِ حدیث ناو تہٕ مۄکلیو، یُتُے چھُنہٕ۔ اتھ چھِ علماء عظام کران بیان کہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر اتھ حدیثس بیٚکِس حدیثس منٛز تشریح۔ فرمووُکھ، نضر الله امرأ سمع مقالتي۔ رۄبا تر و تازٕ تھاوُن سُہ شخص، ییٚمۍ مےٚ نِش اکھ کتھ بوٗز۔ فوعاها، پتہٕ کٔرٕن اتھ کتھِ حفاظت۔ مگر مےٚ ؤنۍ تو، یہِ ما ونو أسۍ پانے یہِ حفاظتُک مطلب کیٛاہ گوٚو؟ اتہِ چھنہٕ عقل وقل چلان۔ اتھ چھُ ضروٗری علماہن کُن رجوع کرُن کہِ تُہۍ کتھ معنیس منٛز چھِو یہِ لفظِ حفاظت استعمال کران۔ ییٚلہِ امام شعبی رحمۃ اللہ علیہ پرٛژھو، تُہۍ کتھ معنیس منٛز ٲسِو یہِ لفظِ حفاظت استعمال کران؟ سُہ دپان، كنا نستعين على حفظ الحديث بالعمل۔ أسۍ ہسا ٲسۍ حدیث یاد کرنہٕ خٲطرٕ مدد ہٮ۪وان کتھ؟ عملہِ۔ یُتھُے حدیث ٲسۍ بوزان رسول اللہ صلی اللہ علیہ وسلم نِش، تیُتھُے ٲسۍ تتھ پٮ۪ٹھ کیٛاہ کران؟ عمل کران۔ امہِ سۭتۍ کیٛاہ اوس اَسہِ یاد روزان؟ امہِ سۭتۍ اوس اَسہِ بالکل یاد روزان کہِ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ کوٚر بیان۔ یہِ چھُ گۄڈٕ پٮ۪ٹھ روٗدمُت۔ سٲنۍ علماء تہِ، ائمہ تہِ، امام احمد بن حنبل رحمۃ اللہ علیہ، سُہ فرماوان پننہِ کِتابہِ متعلق، تٔمۍ سٕنٛز کِتاب کۄس گٔے؟ مسند۔ تہِ حض قریباً 27-28 ساس حدیث مبارک چھِ اتھ کِتابہِ منٛز۔ اکھ ضخیم کِتاب حدیثٕچ۔ دپان، ما كتبت حديثا إلا وقد عملت به۔ بہٕ اوسُس نہٕ تیٖتِس کالس حدیث لیکھان اتھ پننہِ کِتابہِ منٛز، ییٖتِس کالس نہٕ گۄڈٕ کیٛاہ اوسُس کران؟ گۄڈٕ اوسُس پانہٕ تتھ پٮ۪ٹھ عمل کران۔ حتى مر بي حديث، ییٖتِس کالس مےٚ نِش حدیث اکھ گُزریو کہِ احتجم رسول الله صلى الله عليه وسلم وأعطى أبا طيب دينارا، کہِ رسول اللہ صلی اللہ علیہ وسلمو کرنٲو حجامت۔ ییٚمۍ شخصن کٔر، تٔمِس اوس ناو ابو طیبہ، تٔمِس دِتُکھ 1 دینار۔ امام احمد کران بیان، ییٚلہِ یہِ حدیث مےٚ نِش گُزریو، وۄنۍ اوس نا مےٚ لیکھُن یہِ پننہِ کِتابہِ منٛز۔ ذهبت إلى الحجام فاحتجمت وأعطيته دينارا۔ بہٕ تہِ گوس حجامس، مےٚ تہِ کرنٲو حجامت، مےٚ تہِ دیُتمس 1 دینار۔ برابر تِتھَے کٔنۍ عمل۔ أمۍ سٕے شخصس چھِ ونان، یہِ گوٚو اہل السنہ والجماعتُک امام، اہل حدیثن ہُنٛد امام۔ أمۍ سٕے شخصس چھِ اہل حدیث ونان۔ امام بخاری رحمۃ اللہ علیہ، ابو عبداللہ محمد بن اسماعیل البخاری، بخارُک روزن وول، 194، 256 منٛز وفات۔ کیٛاہ ونان؟ دپان، "ما اغتبت احدا منذ سمعت ان الغیبۃ حرام۔" مےٚ چھَنہٕ تَتہِ پٮ۪ٹھ کٲنٛسہِ ہٕنٛز غٲبت کٔرمٕژ، ییٚتہِ پٮ۪ٹھ مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلمو چھُ غٲبت کیٛاہ کٔرمٕژ؟ حرام کٔرمٕژ۔ یِتھ کٔنۍ معروف حدیثن منٛز آمُت چھُ، "لما عرج بی"، ییٚلہِ بہٕ معراجس کھالنہٕ آس، "فمررت بقوم"، بہٕ ہسا گُزریوس اَکہِ قومہٕ کِنۍ، "لهم اظفار من نحاس"، تِمن ٲسۍ نم، تِم کَمِکۍ ٲسۍ؟ ترٛاموٕکۍ نم ٲسۍ تِمن۔ بہٕ لوٚگُس وَننہِ، "من ہؤلاء"، یِم کٕم؟ مےٚ آو وَننہٕ، یِم گٔے تِمے، یِم نہٕ دُنیاہَس منٛز لوٗکَن ہٕنٛدِس عزتَس کِہیٖنۍ ٲسۍ وٕچھان، یِم غٲبتَس منٛز ٲسۍ، یِم اِنسان سٕنٛدِس عزتَس پٮ۪ٹھ واقع ٲسۍ گژھان۔ "یخمشون علی وجوہہم وصدورہم"، یِمے نم ٲسۍ پننٮ۪ن بٕتھٮ۪ن تہٕ سیٖنن تِم والان۔ یِم گٔے یِمے غٲبت کرن وٲلۍ۔ علماء چھِ فرماوان، أکِس جایہِ چھُ أکِس عٲلمہٕ سُنٛد قول دپان، اگر مےٚ غٲبت کرنی آسہِ، بہٕ کرٕ ماجہِ ہٕنٛز، بہٕ کرٕ مٲلۍ سٕنٛز۔ کیازِ؟ کیازِ پگاہ چھِ أمِس غٲبت کرن وٲلِس، تٔمِس شخصس پننہِ عملہٕ دِنہِ، ییٚمۍ سٕنٛز غٲبت کٔرٕن۔ دپان، ہے، مےٚ چھُنہ پسند یہِ بہٕ غٲرس کٲنٛسہِ عملہٕ دِمہٕ، تہِ کٔمِس دِمہٕ؟ پننِسٕے مٲلِس ماجہِ دِمہٕ۔ بہرحال، یہِ چھُ تقاضہٕ کران، حدیث بوزُن، نسبت کرٕنۍ، یہِ چھُ تقاضہٕ اَکہِ چیٖزُک کران۔ ابو الدرداء رضی اللہ عنہ، تِم ٲسۍ بیان کران، دپان ٲسۍ، "ویل"، وٲل یِن تٔمِس شخصس، "الذی لا یعلم ولا یعمل بہ"، یُس شخص نہٕ زانٲنی چھُ، بیٚیہِ چھُ عملٕے چھُنہٕ کران، نہ چھُ زانان، نہ چھُ کران، وٲل یِن أمِس تہِ اَکہِ لٹہِ۔ وٲل دٔپِتھ چھِ زٕ چیٖز مُراد۔ علماء چھِ فرماوان، یا تہٕ گٔے وۄہ وۄہ، یا تہٕ گٔے وۄہ وۄہ، نتہٕ گوٚو جہنمس منٛز اکھ جاے، اکھ وادی اکھ، تتھ چھُ ناوٕے کیٛاہ؟ ویل۔ وٲل یِن تٔمِس شخصس یُس نہٕ زانٲنی چھُ، بیٚیہِ چھُ کران، عمل تہِ چھُنہٕ کران کِہیٖنۍ۔ مگر "وویل لہ سبع مرات"، ستہِ لٹہِ یِن تٔمِس شخصس وٲل، "الذی یعلم ولا یعمل بہ"، یُس شخص زانان چھُ مگر عمل چھُنہٕ کران، ستہِ لٹہِ یِنس وٲل۔ گوٚو یہِ بوزُن، علمِ حدیث زانُن، بوزُن، یہِ چھُ تقاضہٕ کران اَکہِ چیٖزُک۔ گوٚو وۄنۍ چھُ یہِ شخص علم تھاوان۔ "العالم بلا عمل کشجرة بلا ثمر"۔ عٲلِم عملہِ روٚستُے، یہِ چھُ تَمہِ کُلِکۍ پٲٹھۍ، یَتھ کُلِس نہٕ مٮ۪وٕ چھُ کِہیٖنۍ۔ گوٚو یہِ علم چھُ وۄنۍ کَمیُک تقاضہٕ کران؟ یہِ چھُ عملہِ ہُنٛد تقاضہٕ کران۔ اللہ تعالیٰ ہَس منٛگو کہِ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ یہِ عمل کرو، تہِ کٔرِن پننِس دربارس منٛز قبوٗل۔ اللہ تعالیٰ ہَس منٛگو، رۄبا، اَسہِ دِ عمل کرنُک توفیق۔ رۄبا، سانٮ۪ن سیٖنن منٛز بر تقویٰ، پنُن خوف بر سانٮ۪ن سیٖنن منٛز۔ رۄبا، سٲنۍ کٕہٕنۍ تہِ چھُنہٕ ییٚمِس نہٕ غم، ییٚمِس نہٕ پریشٲنی چھِ۔ پریشٲنیو أنٛدرٕ چھِ بالکل ولنہٕ آمٕتۍ أسۍ سٲری۔ اللہ تعالیٰ کٔرِن سانہِ پریشٲنی دوٗر، سٲنۍ غم کٔرِن دوٗر۔ اللہ تعالیٰ ہَس منٛگو، رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس اَمہِ عالمہٕ درٛاو، ولُن پننِس رحمتس، مغفوٗر و مرحوٗم کرو، لرِ لرِ کرُکھ جنت عطا، مشرف دیٖدار کرو۔ خصوٗصاً اَسہِ پزِ یِم گُزریمٕتۍ لُکھ چھِ، بہٕ چھُس وٕنکیٚس یِوان لۄتہِ پٲٹھۍ، رٕتۍ پٲٹھۍ چھُس ہٮ۪کان تۄہہِ پیش کٔرِتھ برونٛٹھ کَنہِ کیٛاہ آسہِ مےٚ وَنُن۔ مگر زمانہٕ کٔرِو یاد، یَتھ منٛز کَتھ کَرنَس اوس بَڑٕ مُشکِل اوس، کَتھ اوس نہٕ بَران اِنسان کٔرِتھ۔ تِمو تھوو اَسہِ مٲدان صاف کٔرِتھ۔ اللہ تعالیٰ ؤلنَکھ پنٛنِس رحمتَس۔ ییٚمۍ یہِ توحیٖدُک کُل ییٚتٮ۪تھ تھوو، مگر وٕنکیٚنَس چھُ قبرِ منٛز، اللہ تعالیٰ ؤلنَکھ پنٛنِس رحمتَس۔ مغفوٗر مرحوٗم کٔرِنَکھ، لرِ لرِ کٔرِنَکھ جنت عطا، مشرف دیٖدار کٔرِنَکھ۔ تَتھ منٛز چھُ میون بٕڈِ بب تہِ، اللہ تعالیٰ ؤلِن، مےٚ چھِ تٔمۍ سٕنٛز بَڑٕ میٛٲنِس تربیتَس منٛز، مسجد یِنَس منٛز۔ بالکل أسۍ ٲسۍ لۄکٕٹۍ، تھپھ کٔرِتھ اوس بالکل اَنان مسجد۔ ییٖتِس کالَس کھٮ۪نٕے نہٕ۔ ژٕ کِتھ کٔنۍ ماجہِ میٛانہِ وَنان، کِتھ کٔنۍ دِہَس بَتہٕ؟ یہِ نَے مےٚ وٕچھُے نہٕ مسجد۔ رۄب ؤلنَس پنٛنِس رحمتَس۔ تُہٕنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ ؤلِن اللہ تعالیٰ پنٛنِس رحمتَس۔ یِمو یہِ توحیٖدُک کُل اَتھ منٛز مدد کُنہِ تہِ قٕسمُک چھُ کوٚرمُت، اللہ تعالیٰ ہٲیِن تِمن گرن بہار۔ رب العزت کٔرِن تِمن یتھ دُنیاہس اندر تہِ کامیاب، تتھ دُنیاہس اندر تہِ کٔرِنکھ کامیاب۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔